نمسکار۔ تۄہہِ سارنٕے چھو پَیی کہِ راتہٕ پٮ۪ٹھ چھِ سانہِ کوٚمنِٹی منٛز اکھ بے حد دردناک واقعہ سپُدمُت، یَتھ منٛز تۄہہِ پَیی آسیو کہِ پانٛژھ بَٹہٕ شُرۍ، یِم زَن تٔوی منٛز شرٛان کرنہٕ خٲطرٕ ٲسۍ گٔمٕتۍ جگتی نگروٹا، ییٚتٮ۪ن زَن سینِک سکوٗل چھِ، تَتٮ۪ن ٲسۍ تِم گٔمٕتۍ شرٛان کرنہِ۔ مگر تٔوی ہُنٛد تَتٮ۪ن چھُ اوسمُت واریاہ زیادٕ سَنٮ۪ر تہٕ تیز بہاو چھُ اوسمُت، یَتھ منٛز زَن یِم پانٛژَے ٲسۍ پَتہٕ گۄڈٕنٮ۪تھ بہاو سۭتۍ دوٗر آمٕتۍ، دوٗر تام وٲتمٕتۍ، مگر تِمو منٛز بچو دۄیو شُریو پَنُن جان۔ NDRF team تہٕ SDRF team چھِ راتہٕ پٮ۪ٹھ لگاتار کوٗشِش جٲری تھٲومٕژ، مگر وُنِس تام چھُنہٕ تِہُنٛد اتا پتا کٕہٕنۍ۔ تہٕ أسۍ تمام لوٗکھ چھِ بھگوانَس پرٛارتھنا کران کہِ تِہنٛز صحیح سلامتی وٲتِن تِہنٛدٮ۪ن گرِکٮ۪ن تانٮ۪تھ۔ کمنٹ سیکشنس منٛز مٔنٛگزیو تِہنٛز صحیح سلامتی خٲطرٕ دُعا۔ بھگوان کٔرِن تِم میلن صحیح سلامت، وٲتِن پننٮ۪ن پریوارن نِش۔ نمسکار۔